السلام عليكم ورحمة الله وبركاته. إن الحمد لله، إن الحمد لله، إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا، من سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن الحكيم والفرقان المجيد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. وقال النبي صلى الله عليه وسلم: ليكونن من أمتي أقوام يستحلون الحر والحرير والخمر والمعازف. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، رب زدنا فهما. اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربيانا صغيرا. اللهم أصلح شباب المسلمين، اللهم أصلح نساء المسلمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اهدنا الصراط المستقيم. اللهم تقبل دعانا وصلى الله على النبي الكريم محمد وعلى آله وصحبه أجمعين. تمام تعریف، شکر و سپاس بیان اللہ تعالیٰ سٕنٛدۍ، یُس اللہ تعالیٰ معبود برحق چھُ، یُس اللہ تعالیٰ مسجود برحق چھُ۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریفن سۭتۍ سۭتۍ ٲسِن درود و سلام، درود و رحمت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا، درود سلام پتہٕ کٔر مےٚ آیہ مبارک تۄہہِ برونٛہہ کنہِ تلاوت۔ اور اَمہِ سۭتۍ آسہِ تۄہہِ سمجھ آمُت، یتھ جمعہس اندر یُس موضوع اَسہِ زیرِ بحث چھُ، سُہ گوٚو خمر، یعنی شراب۔ چونکہ اسلام یُس چھُ، یہِ چھُ رحمتُک دیٖن، یہِ چھُ دیٖنِ فطرت، اور اسلام چھُ یژھان أکِس انسانس نِش، یہِ گوٚژھ ہمیشہ آسُن پاک باز، یہِ گوٚژھ ہمیشہ آسُن پننِس عفتس تہٕ پننِس عزتس حفاظت کرن وول۔ یہِ گوٚژھ آسُن اعلیٰ صفاتو سۭتۍ مزین تہٕ متصف۔ اور یِہوٚے چھِ بُنیٲدی وجہ کہِ اسلام چھُ اَسہِ رُکراوان تِمو کامیو نِش، یِم کامہِ مبخوس تہٕ ملعون چھِ۔ اتھ بُنیادس پٮ۪ٹھ چھُ اسلام اسہِ سُے کھٮ۪نُک اجازت دِوان یا سُے چٮ۪نُک اجازت دِوان یُس حلال آسہِ، یُس پاک آسہِ۔ اور اسلام چھُ اسہِ رُکراوان سُہ کھٮ۪نہٕ نِش، سُہ چٮ۪نہٕ نِش، ییٚمہِ نِش منع کوٚر اسلامن، ییٚمہِ نِش منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ کیازِ کہِ یُس تہِ کانٛہہ چیٖز حرام کوٚر اسلامن، یُس تہِ کانٛہہ چیٖز اسلامن دیُت حرام قرار، اتھ اندر چھِ واریاہ زیادٕ نۄقصانات آسان انسان سٕنٛدِ صحت خٲطرٕ تہِ۔ یِتھ کٔنٮ۪تھ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛدِ تصریحاتو سۭتۍ، قرآن و سنت سۭتۍ وضاحت آیہِ اَسہِ کرنہٕ کہِ صحیح کیٛاہ چھِ، غلط کیٛاہ چھِ، حلال کیٛاہ چھِ، حرام کیٛاہ چھِ۔ گویا کہِ یِتھ کٔنٮ۪تھ سون عقیٖدٕ گژھِ آسُن کہِ توحیٖد فرض، نماز فرض، روزدار ماہ رمضان چھُ روزٕ فرض، زکوٰۃ دِنۍ فرض، حج کرُن مالدارس پٮ۪ٹھ فرض۔ یِتھے کٔنٮ۪تھ گژھِ اَسہِ ییٚمیُک علم تہِ آسُن گۄڈٕنٮ۪تھ کہِ کُس چیٖز چھُ حرام، اور اَمہِ پتہٕ ییٚلہِ اَسہِ معلوٗم سپدِ یہِ ہسا چھُ حرام، اَسہِ چھُ پنُن پان یِمو چیٖزو نِش دوٗر تھاوُن۔ بہرحال، تمنا اوس حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہس کہِ یُس یہِ شراب چھُ، یہِ گوٚژھ حرام یُن قرار دِنہٕ۔ اور اکھ وقتہ اکھ چھُ گُزران، اللہ تعالیٰ چھُ آیہ مبارک نٲزِل کران، یسألونک عن الخمر والمیسر۔ تۄہہِ چھِ پرٛژھنہٕ یِوان، تۄہہِ چھِ سوال یِوان کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، زرس متعلق، شرابس متعلق، قل فیہما اثم کبیر۔ تُہۍ فرمٲیِو، یا رسول اللہ صلی اللہ علیہ وسلم، اتھ منٛز چھِ بوٚڑ بارٕ گُناہ، واثمہما اکبر من نفعہما۔ ہے، یُس ہسا امیُک گُناہ چھُ، یہِ چھُ واریاہ بوٚڑ اَمہِ کہِ نفع نِشہِ۔ اور چوٗنٛکہِ یۄس یہِ آیہ مبارک چھِ، سورۃ البقرہ، آیت نمبر چھِ 219، گۄڈٕنِکِس مرحلس اندر گٔے یہِ آیہ مبارک نٲزِل۔ اور اللہ تعالیٰ ہن ییٚلہِ یہِ آیہ مبارک نٲزِل کٔر، اتھ اندر دِتۍ اللہ تعالیٰ ہن اشارٕ کہِ دُنیٲہی کینٛہہ فٲیدٕ چھِ شرابس اندر۔ مگر اتھ سۭتۍ سۭتۍ کٔر اللہ تعالیٰ ہن یہِ تہِ وضاحت کہِ یُس ہسا امیُک فٲیدٕ چھُ، دُنیٲہی فٲیدٕ، یہِ چھُ واریاہ لۄکُٹ اَمہِ کہِ نۄقصان نِش، یعنی امیُک نۄقصان چھُ واریاہ زیادٕ بوٚڑ۔ بہرحال، ییٚلہِ یہِ آیہ مبارک نٲزِل گٔیہِ، واریاہ محتاط طبیعت تِم آسہٕ، تِمو کوٚر شراب چیوٚن ترک۔ مگر ییٚلہِ یہِ خبر وٲژ حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہس تامَتھ، حضرت عمر رضی اللہ تعالیٰ عنہ دعا منگان اللہ تعالیٰ ہس، اللہم بین لنا فی الخمر بیانا شافیا۔ اے سانہِ رۄبہٕ، شرابس متعلق کر تہٕ فٲصلہٕ کُن حُکم نٲزِل۔ کیازِ کہِ یۄس یہِ آیہ مبارک نٲزِل گٔیہِ گۄڈٕنِکِس مرحلس اندر، اتھ اندر آو یہِ بیان کرنہٕ کہِ شرابُک گُناہ چھُ بوٚڑ، زہرُک گُناہ چھُ بوٚڑ اور امیُک نفع چھُ کم۔ بہرحال، یہِ دعا چھُ منگان حضرت عمر رضی اللہ تعالیٰ عنہ امہِ آیہ مبارکہٕ پتہٕ۔ اور اکھ دۄہ اکھ چھُ گُزران، أکِس جایہِ چھُ اکھ امام صٲب نماز پرناوان اور نماز اندر چھُ یہِ پران سورۃ الکافرون۔ اتھ جایہِ اوس أمِس پرُن لا اعبد ما تعبدون۔ مگر یُس یہِ مولوی صٲب چھُ، چوٗنٛکہِ نشٕچ حالت ٲس أمِس، أمۍ پوٚر اعبد ما تعبدون، گویا کہِ یتھ جایہِ أمِس شرکہٕ نِش براتُک اعلان اوس کرُن، أمۍ کوٚر اَتھ جایہِ اظہار لازم۔ بہرحال یُتھُے یہِ واقعہ سپدو، اللہ تعالیٰ ہن کٔر دوٚیمِس مرحلس منٛز فوری طور یہِ آیہِ مبارک نٲزِل، یا ایھا الذین آمنو، ایمان والٮ۪ن خطاب۔ قرآنس اندر ییٚلہِ تہِ کُنہِ جایہِ یا ایھا الذین آمنو، اَتھ جایہِ اللہ تعالیٰ کانٛہہ خاص حکم نٲزِل فرماوان۔ اور اللہ تعالیٰ کران بیان، لا تقربوا الصلاة وانتم سکاریٰ۔ ہے، تُہۍ ٲسۍزیو نہٕ نمازِ نزدیٖک گژھان اتھ حالتس اندر ییٚلہِ تۄہہِ نشہٕ آسہِ آسان۔ حتیٰ تعلموا ما تقولون، یوٚتانٮ۪تھ نہٕ تۄہہِ سمجھ آسہِ یِوان یہِ تُہۍ ونان ٲسِو۔ سورۃ النساء، آیت نمبر 43۔ گویا کہِ گۄڈٕنیُک مرحلہٕ اللہ تعالیٰ ہن کوٚر بیان کہِ اَمیُک گۄناہ چھُ بوٚڑ۔ دوٚیمِس مرحلس اندر ییٚلہِ وۄنۍ دعا منٛگ عمر رضی اللہ تعالیٰ عنہن، أمۍ امام صٲبن ییٚلہِ نماز پرنٲو اور چوٗنٛکہِ نشہٕ کِس حالتس اندر پوٚر، یتھ جایہِ أمِس اوس لا اعبد ما تعبدون پرُن، أمۍ پوٚر اَتھ جایہِ اعبد ما تعبدون۔ گویا کہِ معنی گوٚو چینج، معنی گوٚو تبدیل۔ اللہ تعالیٰ ہن کوٚر دوٚیمِس مرحلس اندر وۄنۍ حکم نٲزِل، ییٚمہِ ساتہٕ تۄہہِ نشہٕ آسہِ آسان، اَمہِ ساتہٕ ٲسۍزیو نہٕ نمازِ نزدیٖک گژھان کِہیٖنۍ۔ گویا کہِ ییٚلہِ أسۍ یِمن آیہِ مبارکن پٮ۪ٹھ وٕچھان چھِ، غور و فکر چھِ کران، اللہ تعالیٰ سُنٛد فضل و کرم، اللہ تعالیٰ ہن چھِ یِمو آیہِ مبارکو سۭتۍ اوس واضح گژھان، شاید چھُ شراب حرام سپدن وول، کیازِ کہِ اللہ تعالیٰ ہن ترٲو گۄڈٕنیتھ نفرت انسان سٕنٛدِس دِلس اندر گۄڈٕنِکِس مرحلس اندر۔ نمبر 2، دوٚیمِس مرحلس اندر آو وۄنۍ حکم کُنہِ نمازِ نزدیٖک گٔژھۍزیو نہٕ شراب کِس حالتس اندر کِہیٖنۍ۔ بہرحال، اَمہِ پتہٕ یُتھُے عمر رضی اللہ تعالیٰ عنہ یہِ بوزان، بیٚیہِ یِہوٚے دعا منٛگان، اللہم بین لنا فی الخمر بیانا شافیا۔ اے سانہِ رۄبہٕ، شرابس متعلق کر تہٕ فٲصلہٕ کُن حکم نٲزِل۔ اور ترٛیٚیمِس مرحلس اندر شراب یِوان حرام قرار دِنہٕ۔ اللہ تعالیٰ کران بیان، یا ایھا الذین آمنوا، اے ایمان والو، انما الخمر والمیسر، بے شک شراب، بیٚیہِ زار، والانصاب، بیٚیہِ پتٕلۍ، والازلام، بیٚیہِ اللہ تعالیٰ کران بیان اتھ سۭتۍ سۭتۍ چیٖرن ہٕنٛدۍ تیٖر، یِمو سۭتۍ قسمت چھِ یِوان وٕچھنہٕ، یِمن سارنٕے چیٖزن متعلق اللہ تعالیٰ کران بیان، رجس من عمل الشیطان۔ ہے، یِم چھِ رجس، یِم چھِ نجس، یِم چھِ ناپاک، یِم چھِ حرام اور یِم چھِ شیطان سٕنٛزٕ کامہِ۔ فاجتنبوہ، تُہۍ کٔرِو اجتناب، تُہۍ تھٲیِو پنُن پان دوٗر یِمو نِش، تُہۍ بچٲیِو پنُن پان یِمو نِش، لعلکم تفلحون، تاکہِ اللہ تعالیٰ کریو تۄہہِ کامیاب۔ گویا کہِ ترٛیٚیمِس مرحلس اندر اللہ تعالیٰ وۄنۍ بیان کران، وۄنۍ آو ترٛیٚیمِس مرحلس اندر شراب حرام قرار دِنہٕ، بُت خانہٕ، بُت پرستی حرام قرار دِنہٕ، یِتھے کٔنۍ چیٖرن ہٕنٛدۍ تیٖر، یِمو سۭتۍ تِم قسمت وغیرہ وٕچھان ٲسۍ، یِم سٲری چیٖز، یِمن متعلق اللہ تعالیٰ سُنٛد وۄنۍ حکم، یِم ہسا چھِ حرام۔ اور اَمہِ پتہٕ اللہ تعالیٰ کران بیان آیہِ مبارکس اندر، انما یرید الشیطان ان یوقع بینکم العداوۃ والبغضاء فی الخمر والمیسر۔ شیطان چھِ یژھٲنی کہِ شیطان ترٛاوِ ہے تُہنٛدٮ۪ن دِلن اندر بغض، تُہنٛدٮ۪ن دِلن اندر اکھ أکۍ سٕنٛز نفرت۔ کمہِ سۭتۍ؟ شراب سۭتۍ، زر سۭتۍ۔ گوٚو کہِ مسلمانو، یُس مسلمان اکھ أکِس نِش دوٗر گوٚو، یہِ مسلمان، المسلم اخو المسلم، مسلمان چھُ مسلمان سُنٛد بوے، المسلم مرآة المسلم، مسلمان چھُ مسلمان سُنٛد آیِنہٕ۔ ییٚلہِ اکھ مسلمان شیٖشہٕ وٕچھنہِ گژھان، اگر أمۍ سٕنٛز شکلہِ اندر کانٛہہ کمزوری چھِ آسان، یہِ شیٖشہٕ چھِ ہاوان کمزوری چھے، مگر بڑِ چھِنہٕ ونان، بلکہِ یہِ چھِ ہاے لایٹ یہِ کمزوری یٲژ کران۔ یِتھے کٔنۍ گوٚژھ مسلمان آسُن، یہِ گوٚژھ نہٕ کٲنٛسہِ ہُنٛد عزت کٕنُن، یہِ گوٚژھ نہٕ کٲنٛسہِ بے عزت کرُن۔ اگر کٲنٛسہِ کمزوری آسہِ، یہِ گوٚژھ أمِس ونُن، ہے، یتھ جایہِ چھے کمزوری، یہِ کر سا درست۔ مگر مسلہٕ کیٛاہ؟ اللہ تعالیٰ کران بیان، شیطان چھُ یژھٲنی تۄہہِ منٛز ترٛاوِ بغض، اکھ أکۍ سُنٛد بغض، اکھ أکۍ سُنٛد عداوت۔ کمہِ ذٔریعہٕ؟ شراب کہِ ذٔریعہٕ، زر کہِ ذٔریعہٕ۔ وَيَصُدَّكُمْ، اللہ تعالیٰ فرماوان، وَيَصُدَّكُمْ عَنْ ذِكْرِ اللَّهِ وَعَنِ الصَّلَاةِ، بیٚیہِ کرو تۄہہِ دوٗر اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش، نماز پرنہٕ نِش۔ اللہ تعالیٰ کران بیان، فَهَلْ أَنْتُمْ مُنْتَهُونَ، کیٛاہ تُہۍ چھِوا باز یِنہٕ وٲلۍ؟ سورۃ المائدہ، آیت نمبر 90، آیت نمبر 91۔ وٕچھِو، اللہ تعالیٰ کران بیان، شیطان چھُ تۄہہِ یژھان کہِ بہٕ کرکھ یِم دوٗر۔ کمہِ ذٔریعہٕ نمازِ نِش دوٗر کران؟ شراب تہٕ زر کہِ ذٔریعہٕ۔ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش۔ یُس اللہ تعالیٰ سٕنٛز ذِکرِ نِش گوٚو دوٗر، تٔمِس متعلق کوٚر اللہ تعالیٰ ہن سورۃ طٰہٰ ہس اندر حکم نٲزِل، "ومن أعرض عن ذكري فإن له معيشة ضنكا"۔ یُس اللہ تعالیٰ سٕنٛز ذِکر کرنہٕ نِش اعراض کرِ، نماز تہِ ترک، روزدٲری تہِ ترک، انسان سٕنٛز زٮ۪و گژھِ تر آسٕنۍ، سبحان اللہ، الحمدللہ، لا الہ الا اللہ، لا حول ولا قوة الا باللہ۔ یہِ گوٚژھ آسُن حمد و تسبیحات بیان کرٕنۍ اللہ تعالیٰ سٕنٛدۍ۔ مگر أمِس چھِ بدلٕے کیٛاہ تام زیٚوِ پٮ۪ٹھ آسان۔ یہِ چھُ ریکارڈ آسان ونان، یہِ چھُ گٮ۪وُن آسان ونان۔ أمۍ سٕنٛزِ زیٚوِ پٮ۪ٹھ چھِ تِم الفاظ آسان، ییٚمہِ سۭتۍ أمۍ سُنٛد ایمان ضایع چھُ گژھان، ییٚمہِ سۭتۍ أمۍ سٕنٛدۍ اعمالِ صالح چھِ ضایع گژھان۔ مگر اللہ تعالیٰ کران بیان، "ومن أعرض عن ذكري"، یُس تۄہہِ منٛز ذِکرِ نِش، میانہِ ذِکرِ نِش اعراض کرِ، "فإن له معيشة ضنكا"، اللہ تعالیٰ کران بیان، تنگ حال، پریشانی حال زندگی کرس عطا۔ یُس وٕنکیٚنَس اَسہِ مُسلمانَن زندگی چھِ، ہر کانٛہہ مُسلمان پننہِ جایہِ پریشان۔ آز برونٛہہ اگر کینٛہہ وقت وٕچھو، پننٮ۪ن بُزرگن نِش بوزان، ہے، پھلٲنۍ ساتہٕ ٲسۍ چیٖز اَنان، غریٖبی ٲس، وۄنۍ اوس پھلٲنۍ کانٛہہ چیٖز میلان، خوشی ٲس میلان، بڑٕ برکت ٲس آسان اندر۔ مگر وٕنکیٚنَس حظ وٕچھان، وٕنکیٚنَس نہ حظ برکتٕے، وٕنکیٚنَس حظ وٕچھان، وٕنکیٚنَس حظ ٲسِتھ بے سکوٗنی۔ مگر یہِ کیٛاہ چھُ بُنیٲدی وجہ؟ اللہ تعالیٰ کران بیان، ییٚلہِ تُہۍ میانہِ ذِکرِ نِش اعراض کٔرِو، تِژھ زندگی کرے عطا، پریشانِ حال تھاوتھ۔ اور یُتُے یوت نہٕ کینٛہہ، "ونحشره يوم القيامة أعمى"۔ ہے، ییٚلہِ قیامتٕکۍ دۄہ کھڑا گژھکھ، ییٚلہِ مُلاقات کرکھ اللہ تعالیٰ سۭتۍ، اَمہِ ساتہٕ تُلی اللہ تعالیٰ کتھ حالتس اندر؟ چانٮ۪ن أچھن اندر آسہِ نہٕ بینٲیی۔ انسان کرِ سوال، اے میانہِ رۄبہٕ، بہٕ اوسُس دُنیاہس اندر وٕچھان، مےٚ ٲس بینٲیی، بہٕ کیازِ نابینا؟ اللہ تعالیٰ کرِ أمِس بیان، میانہِ آیات آیہِ ژےٚ تانٮ۪تھ، ژےٚ جُٹلایَتھ تِم، ژٕ کوٚرُتھ نہٕ تِمن پٮ۪ٹھ غور و فکر، ژٕ کوٚرُتھ نہٕ غور و فکر، غور و تدبر تِمن پٮ۪ٹھ، اور آز چھُ چون یہِ حال سپدن وول۔ بہرحال، اللہ تعالیٰ سُنٛد بیان کہِ یُس یہِ شراب چھُ، یہِ چھُ انسانس دوٗر کران اللہ تعالیٰ سٕنٛدِ عبادت نِش، یہِ چھُ انسان سٕنٛز عقل ضایع کران، یہِ چھُ انسان سٕنٛز عقل راوراوان۔ بہرحال، مسند احمدس اندر آمُت حدیث مبارکس اندر ییٚلہِ یہِ آیہ مبارک نٲزِل گٔے، سلفی، اہل الحدیث، أسۍ حظ چھِ اہل حدیث، مگر وٕچھِو، اہل الحدیث اگر أسۍ چھِ، تیٚلہِ چھِ اَسہِ قرآن و سنت تِتھَے کٔنۍ سمجھُن، یِتھ کٔنۍ سمجھ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یُتھُے اوس گژھان، سمعنا واطعنا، یُتھُے تِم بوزان ٲسۍ، یہِ چھِ قال اللہ، یہِ چھِ فرمومُت اللہ تعالیٰ ہن۔ یہِ چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ بوزان، اَمہِ پتہٕ ٲسۍ عمل کران۔ یُتھُے یِمو یہِ آیہ مبارک بوٗز، یِمو کوٚر بیان، انتہینا ربنا، اے سانہِ رۄب، أسۍ آیہِ باز۔ اے سانہِ رۄب، أسۍ آیہِ باز۔ اور اللہ تعالیٰ کوٚر اَتھ اندر بیان من عمل الشیطان، یُس یہِ شراب چھُ چیوٚن، یہِ ہسا چھُ شیطٲنی عمل۔ شیطٲنی واریاہ تِم اعمال، یِمن ہٕنٛز وضاحت آیہِ قرآن و سنتس اندر۔ مثال، شرک کرِ کانٛہہ انسان، بدعت کرِ کانٛہہ انسان، کفر کرِ کانٛہہ انسان، جھوٹ کرِ کانٛہہ انسان، وسواس ترٛاوِ کانٛہہ انسان، یِم تمام کامہِ چھِ شیطٲنی کامہِ۔ اور شیطان کیٛاہ چھُ یژھان؟ انسان گوٚژھ میانے کامہِ کرُن۔ شیطان کیٛاہ یژھان؟ یہِ گوٚژھ اللہ تعالیٰ ہَس نِش باغی بنُن، یہِ گوٚژھ رسول اللہ صلی اللہ علیہ وسلم نِش باغی بنُن، یہِ گوٚژھ دینِ اسلامُک باغی بنُن، یہِ گوٚژھ بغاوت کرُن دینِ اسلامس سۭتۍ۔ کیازِ کہِ شیطان چھُ یژھان مےٚ گژھِ کثرت سان جہنمس اندر سۭتی سۭتۍ آسٕنۍ۔ بہرحال، اللہ تعالیٰ کران قرآنس اندر یِمن چیٖزن ہٕنٛز وضاحت۔ وۄنۍ چھُ مسلہٕ، کٲنٛسہِ جوانس گژھِ سوال ذہنس اندر پٲدٕ، ہے، اللہ تعالیٰ ہن کیازِ کوٚر نہٕ اکی ساتہٕ شراب حرام؟ ترٛٮ۪ن مرحلن اندر کیازِ آو یہِ حرام کرنہٕ؟ اتھ متعلق علماء کرام لیکھان کہِ امیُک یہِ حظ اوس واریاہ زیادٕ انتہاہس ووتمُت اتہِ یہِ شرابُک رٮ۪واج۔ اس لیے اوس یہِ واریاہ زیادٕ مُشکِل لوٗکن ہٕنٛدٮ۪ن دٮ۪ماغن اندر گۄڈٕنیتھٕے کہِ یِم کرن ترک شراب۔ اللہ تعالیٰ ہن کوٚر بڑٕ حکیمانہٕ اندازس اندر حکم نٲزِل۔ گۄڈٕنیتھ، یہِ ہسا چھُ بوٚڑ بارٕ گۄناہ، گٔے لوٗکن ہٕنٛدٮ۪ن، صحابن ہٕنٛدٮ۪ن دِلن اندر امِچ نفرت۔ امہِ پتہٕ نمازِ نزدیٖک مہٕ گٔژھِو شراب کِس حالتس اندر، گٔے بیٚیہِ یہِ حظ یہِ نفرت۔ اور روایتن اندر آمُت، ییٚلہِ دوٚیِم حکم گوٚو نٲزِل، صحابہ کرام ٲسۍ نہٕ پتہٕ نمازِ عصر، نمازِ مغرب، نمازِ عشاء، اتھ درمیان ٲسۍ نہٕ تِم شراب تناول کران، کیازِ کہِ اوٚتانۍ اوس یہِ دوٚیمِس مرحلس تام تہِ حرام۔ اور تِم ٲسۍ دپان، یِمن ہُنٛد وقت چھُ قریب، تِم ٲسۍ نہٕ امہِ ساتہٕ شراب تناول کران، مگر یُتھُے شراب آو حرام قرار دِنہٕ، اَمہِ ساتہٕ کیٛاہ حالت سپدے صحابین ہٕنٛز؟ حضرت ابو عبیدہ بن جراح رضی اللہ عنہ، ابی بن کعب رضی اللہ عنہ، حضرت سہل بن بایزہ رضی اللہ عنہ، یِمو صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ہٕنٛز اَکہِ جمٲژ شراب چاناوان۔ یہِ ٲس یِمن شراب چاناوان۔ وُنہِ اوس نہٕ کینٛہہ، کٲنٛسہِ اوس شراب نیومُت، ٲسٕس نزدیٖک، کانٛہہ اوس کھولان اور اَمہِ پتہٕ کران وۄنۍ تناول۔ یورٕ آو اکھ صحابیو منٛز اکھ صحابی اکھ، ہے، کیٛاہ تُہۍ چھِوا شراب تناول کرن وٲلۍ؟ تۄہہِ چھُنا پتہ اسلامس اندر آو حکم شراب چھِ حرام؟ راوی حدیث کران بیان، یُتھُے یِم الفاظ آیہِ دۄہراونہٕ، اگر کٲنٛسہِ ٲسس اندر اوس ترٛوومُت أمۍ دیُت دٲرِتھ، اگر کٲنٛسہِ ٲسس نزدیٖک اوس واتنومُت تٔمۍ کوٚر ضایع، اگر کٲنٛسہِ اتھس کیٚتھ اوس تُلمُت تٔمۍ تُل تہٕ اَمہِ پتہٕ کوٚرُن ضایع۔ یہِ چھُ بخاری کتاب الاشربۃس اندر یہِ حدیث مبارک۔ بیٚکِس روایتس اندر آمُت، مسلم کتاب الاشربۃس اندر آمُت کہِ یہِ شرابٕچ یۄس یہِ مجلس چھِ، یہِ ہسا ٲس ابو طلحہ رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس اندر۔ چونکہ ییٚمہِ ساتہٕ یِم شراب ٲسۍ چٮ۪وان اور منادی اوس نیٚبرۍ کِنۍ ناد دِوان، راوی حدیث کران بیان کہِ ابو طلحہ رضی اللہ تعالیٰ عنہُن کوٚر بیان، ہے نیٚبرۍ کِنۍ وٕچھتو یہِ اعلان کیٛاہ گژھان، یہِ ناد کیٛاہ گژھان۔ اور راوی حدیث کران بیان، نیٚبرۍ کِنۍ اوس اعلان گژھان، شراب آو حرام قرار دِنہٕ، شراب آو حرام قرار دِنہٕ۔ اَمے ساتہٕ دیُت ابو طلحہ رضی اللہ تعالیٰ عنہُن حکم، ہے یُس ہسا یہِ شراب چھِ، یہِ ژھٕنِو ضایع کٔرِتھ۔ بعض روایتن اندر آمُت، مدیٖنہٕ چٮ۪ن گلیَن اندر اوس یوٗتاہ زیادٕ شراب یِوان ضایع کرنہٕ۔ یِتھ کٔنٮ۪تھ کُنہِ دٔریاوَس بوٚٹھ چھِ ژھٮ۪نان، پَتہٕ یِتھ کٔنۍ سہلاب چھِ یِوان، یِتھ کٔنٮ۪تھ اوس شراب یِوان مدیٖنہٕ چٮ۪ن گلیَن اندر ضایع کرنہٕ۔ یِہوٚے گوٚو سمعنا واطعنا۔ یُس حُکُم نٲزِل گوٚو، اَمہِ پَتہٕ حُکُم اَتھ پٮ۪ٹھ، ییٚلہِ یہِ نٲزِل گوٚو، اَمہِ پَتہٕ اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ یِہوٚے چھُ بُنیٲدی وجہ، یُس یہِ شراب چھُ، یہِ چھُ یوٗتاہ بدتریٖن چیٖز۔ اِسلامَن کوٚر اَسہِ حُکُم کہِ یَتھ جایہِ شراب چاوناونہٕ آسہِ یِوان، کٲشِر پٲٹھۍ وَنو، یَتھ جایہِ شراب ٹٮ۪نٛڈ آسہِ، اکھ گوٚو اَتھ جایہِ بیٚہمُن، بیٛاکھ گوٚو اِسلامَن کوٚر اَسہِ حُکُم، اَتھ نزدیٖک تہِ ٲسۍزیو نہٕ گژھان۔ وٕچھ حظ، اوٚتانۍ کٔر مےٚ آیہِ مُبارک نٲزِل، یہِ بیان حظ، اللہ تعالیٰ کوٚر حُکُم نٲزِل کہِ یا ایھا الذین آمنوا لا تقربوا الصلاة وانتم سکاریٰ۔ اے ایمان والو، تُہۍ ٲسۍزیو نہٕ نمازِ نزدیٖک گژھان ییٚمہِ ساتہٕ تُہۍ نشہٕ آسیو۔ یِتھَے کٔنۍ کوٚر اللہ تعالیٰ ہن بیان، ولا تقربوا الزنا، تُہۍ ٲسۍزیو نہٕ بدکٲری، زِناہَس نزدیٖک تہِ ٲسۍزیو نہٕ گژھان۔ مثال، اکھ اِنسان بوزِ ریکارڈس، اکھ اِنسان بوزِ گٮ۪وُن، اکھ اِنسان تُلہِ کٲنٛسہِ مستوٗراتہِ کُن ڈایریکٹ غلط نظر۔ یہِ گوٚو اَتھ بدکٲری نزدیٖک گژھُن۔ ییٚلہِ اکھ اِنسان ریکارڈ بوزِ، اَمہِ کھۄتہٕ گژھِ یہِ بیٚیہِ ہنا نزدیٖک۔ ییٚلہِ یہِ گٮ۪وُن بوزِ، اَمہِ پتہٕ گژھِ یہِ بیٚیہِ بدکٲری نزدیٖک۔ ییٚلہِ یہِ، اللہ تعالیٰ بچٲیِن، کٲنٛسہِ کُن غلط نظر تُلہِ، کٲنٛسہِ مستوٗراتہِ کُن، دۄہ کھۄتہٕ دۄہ گژھِ یہِ بدکٲری نزدیٖک۔ اِسلام چھُ اَسہِ رُکاوان، تُہۍ مہٕ گٔژھِو نزدیٖک تہِ، کیٛازِکہِ اگر اَتھ نزدیٖک گٔے، اَمہِ پتہٕ چھِ واریاہ زیادٕ اندیش، اِنسان گژھِ اَتھ بدکٲری، اَتھ بُرٲیی اندر مُبتلا۔ بہرحال، اللہ تعالیٰ سُنٛد حُکُم، یَتھ جایہِ شراب آسہِ یِوان چٮ۪نہٕ، رسول اللہ صلی اللہ علیہ وسلم فرمو، راوی حدیث حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ، کہ فرمو رسول اللہ صلی اللہ علیہ وسلم، من كان يؤمن بالله واليوم الآخر، ییٚمۍ تہِ کٲنٛسہِ تۄہہِ منٛز اللہ تعالیٰ ہس ٲخرت کِس دۄہس پٮ۪ٹھ ایمان چھُ اوٚنمُت، فلا يقعدن على مائدة يدار عليها الخمر، ٲسۍزیو نہٕ تَتھ جایہِ گژھان، تَتھ نزدیٖک گژھان، ییٚتہِ شراب آسہِ گُماونہٕ یِوان، ییٚتہِ شراب آسہِ چاوناونہٕ یِوان۔ مسند احمدس اندر حدیث مبارک۔ اسی لیے کوٚر رسول اللہ صلی اللہ علیہ وسلم سنن دارمی، حدیث نمبر 2138، حدیث نمبر تھٲیِو یاد، حدیث نمبر چھِ 2138، سنن دارمیس اندر چھِ صحیح حدیث مبارک۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، لا يدخل الجنة ولد الزانية ولا منان ولا عاق ولا مدمن الخمر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس انسان والدینن ہُنٛد نافرمان آسہِ، سُہ گژھِ نہٕ داخلِ جنت۔ اوے چھُ قرآنس اندر ییٚلہِ اللہ تعالیٰ پننہِ عبادت ذکر کران، تتھ جایہِ حکم کران اسہِ، وبالوالدین احسانا۔ اکھ آیہِ مبارک کر بہٕ تۄہہِ برونٛہہ کُن بیان۔ اللہ تعالیٰ کران بیان، وقضى ربك ألا تعبدوا إلا إياه۔ ہے، تُہُنٛد ربن کوٚر فٲصلہٕ، تُہۍ کٔرِو خٲلی پننِس رب سٕنٛز عبادت۔ وبالوالدین احسانا، بیٚیہِ کٔرِو پننٮ۪ن والدینن سۭتۍ حسن سلوک۔ بہرحال، رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس والدینن ہُنٛد نافرمان آسہِ، سُہ گژھِ نہٕ داخلِ جنت کِہیٖنۍ۔ یِتھَے کٔنۍ فرمو رسول اللہ صلی اللہ علیہ وسلم، سُہ انسان یُس صدقہ آسہِ کران، اَمہِ پتہٕ آسہِ جتلاوان، کٲنٛسہِ آسہِ رۄپیہِ 10 دِوان، کٲنٛسہِ آسہِ کانٛہہ چیٖز دِوان، اَمہِ پتہٕ آسٮ۪س دِوان تام، ہے، اگر نہٕ مےٚ فلٲنۍ سزا دِژامے، ژےٚ ٲسی یِتھ کٔنۍ گوٚمُت، ژےٚ آسی ہُتھ کٔنۍ گوٚمُت۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ اِنسان تہِ گژھِ نہٕ داخلِ جنت۔ ترٛیٚیِم فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس اِنسان زار گِنٛدن وول آسہِ، یہِ تہِ گژھِ نہٕ داخلِ جنت۔ اور ژوٗرِم فرموو رسول اللہ صلی اللہ علیہ وسلم، سُہ اِنسان یُس شراب چیٚیہِ اور اَمہِ پتہٕ ترٛایہِ نہٕ شراب چیوٚن، ہمیشہِ روزِ شراب چٮ۪وان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ تہِ گژھِ نہٕ داخلِ جنت۔ اوے چھُ ووٚنمُت شیخ البانی رحمہ اللہن صحیح ترغیب و ترہیب، حدیث نمبر 517 تحت اکھ واقعہ، راوی حدیث عوام بن حوشب رحمہ اللہ، یِم کران بیان کہِ بہٕ ہسا گُزریوس اکہِ محلہٕ مٔنٛزۍ، میون گُزر گوٚو اکہِ محلہٕ مٔنٛزۍ، عصر نمازِ ہُنٛد وقت اوس۔ اور اتھ محلس اندر اوس قبرستان۔ دٮ۪ماغ تھٲیزیو پوٗرٕ حض مےٚ کُن۔ اتھ محلس اندر اوس قبرستان اور نمازِ عصر پتہٕ آیہِ اکھ قبر اکھ کھولنہٕ اور امہِ منٛز کھوٚت اکھ انسان اکھ۔ مگر یُس یہِ انسان امہِ منٛز کھوٚت، أمِس اوس جسم لٔگِتھ انسان سُنٛد، مگر کلہٕ ہیٚر ٲسٕس کھرٕ سٕنٛز لٔگِتھ حض۔ اور یُتھُے یہِ کھوٚت اَمہِ قبرِ منٛزٕ، ترٛیٚیہِ لٹہِ دِژٕن کھرسہِ پٲٹھۍ ٹاو۔ یہِ گوٚو بیٚیہِ اَتھ قبرِ منٛز دٲخل۔ یہِ قبر آیہِ بیٚیہِ بنٛد کرنہٕ۔ بہرحال، یہِ راوی حدیث عوام بن حوشب رحمہ اللہ کران بیان۔ برٛونٛہہ کُن دوہرا نظر، اَتہِ ٲس اکھ بٔڑ موجا اکھ پھمب کتان۔ بہرحال، اَتہِ وُچھ مےٚ اکھ مستوٗرات، أمۍ کوٚر مےٚ بیان، ہے، حٲران گوٚکھا مسلہٕ وُچھِتھ؟ مےٚ کوٚر أمِس بیان، ہے، مےٚ کر سا یہِ پوٗرٕ مسلہٕ بیان۔ یہِ مستوٗرات لٔج مےٚ بیان کرنہِ، یُس ہسا یہِ قبرِ منٛز یہِ انسان کھوٚت، ییٚمِس انسان سُنٛد جسم اوس، مگر کلہٕ ہیٚر ٲسٕس کھرٕ سٕنٛز لٔگِتھ۔ یہِ ہسا چھِ ہُمِس بٔڑ ماجہِ ہُنٛد نیٚچوٗ، یۄس یہِ بٔڑ موج پھمب چھِ کتان۔ مسلہٕ چھُ یِتھ کٔنٮ۪تھ، یہِ اوس شراب چٮ۪وان، یہِ نیٚچوٗ اوس شراب چٮ۪وان۔ یہِ موج ٲس أمِس وَنان، اے میانہِ ٹاٹھہِ گوٚبرٕ، ییٚمہِ ساتہٕ نیٚچوٗ چھُ کران یا مٲلِس یا ماجہِ آلو، یہِ چھِ بَڑٕ شرارتہٕ سان، حالانکہِ أمِس اوس حُکُم کہِ نرمی سان ٲسۍ زِ پننٮ۪ن والدینن سۭتۍ کَتھ کران۔ یہِ چھُ شرارتہٕ سۭتۍ کَتھ کران، مگر ییٚمہِ ساتہٕ مول یا موج کَتھ چھِ کران، یِم چھِ بَڑٕ نرمی سان، یہِ حض یہِ بَڑٕ پیارٕ سان پننِس اولادَس بُلاوان۔ یِتھَے کٔنٮ۪تھ یہِ موج تہِ ٲس أمِس وَنان، اے میانہِ ٹاٹھہِ گوٚبرٕ، یہِ شراب مت چےٚ، اَمہِ سۭتۍ گژھِ یہِ ناراض اللہ تعالیٰ۔ مگر یُس یہِ نیٚچوٗ چھُ، أمۍ چھُ أمِس ووٚنمُت، ہے، ژٕ چھُکھ کھرٕ سٕنٛدۍ پٲٹھۍ یُتُے آسان ووران۔ ژٕ چھَکھ کھرٕ سٕنٛدۍ پٲٹھۍ یُتُے آسان ووران۔ دۄہا گُزریو، زٕ دۄہا گُزرے، اَمے وقتہٕ سپدیو أمِس اِنسان سُنٛد انتقال، أمِس نیٚچوۍ سُنٛد انتقال۔ یہِ مستوٗرات گٔے أمِس راوی حدیثس بیان کران کہِ یہِ ہسا چھُ وقت، اَتہِ پٮ۪ٹھ چھُ یہِ ہمیشہِ قبرِ منٛز کھسان، اَمہِ پتہٕ اَمے وِزِ کھسان، اَمے عصرٕ وِزِ، عصر نمازِ پتہٕ ییٚمہِ ساتہٕ یِم الفاظ أمۍ پننہِ ماجہِ ٲسۍ ؤنۍمٕتۍ، اور کھرٕ سٕنٛدۍ پٲٹھۍ چھُ یہِ ترٛےٚ ٹاو لایان، پتہٕ چھُ یہِ بیٚیہِ قبرِ اندر دٲخل گژھان۔ لہذا مُسلمانو، تُہۍ وٕچھِو، اکھ اِنسان یُس چھُ، أمِس کوٗتاہ گژھِ خیال آسُن والدینن ہُنٛد تہِ، اور یُس یہِ شراب چٮ۪وان چھِ، واللہ، أمِس چھُنہٕ روزان، أمِس چھُنہٕ کانٛہہ تہِ فرق باسان ماجہِ، بیٚنہِ، خانٛدارنہِ درمیان۔ یُس یہِ شراب چھُ چٮ۪وان، أمِس چھُنہٕ باسان، ہے، موج کۄس گٔے، خانٛدارِنۍ کۄس گٔے، بیٚنہِ کۄس گٔے، ہمساے کوٗر کۄس گٔے۔ یہِ چھُنہٕ أمِس روزان تمیٖز، کیٛازِکہِ أمۍ سٕنٛز عقل چھِ زایل گژھان، أمۍ سٕنٛز عقل چھِ خراب گژھان۔ بہرحال، ییٚلہِ أسۍ وٕچھان چھِ، احادیث مبارکن منٛز چھُ آمُت اَتھ واریاہ زیادٕ ممانعت کرنہٕ۔ فتح مکہٕکۍ دۄہ آو اکھ شخص در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد یہِ ساتھی یُس اوس، یا اوس یہِ روزان قبیلے ثقیفس اندر، نتہٕ اوس یہِ قبیلے دوسُک شخص۔ ییٚلہِ فتح مکہٕکۍ دۄہ آو ملاقات کرنہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ اوس گفٹ حض اوٚنمُت، گفٹ ٲس أمۍ شراب مشک أنمٕژ۔ جٲیز چیٖز، حلال چیٖز ہٮ۪کو گفٹ دِتھ، اَتھ چھِنہٕ اِسلامَس اندر قباحت، مگر أمۍ کیٛاہ اوس گفٹ اوٚنمُت؟ أمۍ ٲس اکھ شراب مشک اکھ گفٹ أنمٕژ۔ أمۍ پِلنٲو یہِ، یہِ حض چھِ میانہِ طرفہٕ تحفہٕ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم أمِس پرُژھ، یہِ کیٛاہ سا چھِ؟ یہِ گوٚو بیان کران، یہِ حض چھِ شرابٕچ مشک یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس فرموو رسول اللہ صلی اللہ علیہ وسلم، ہے، شراب ہے آو حرام قرار دِنہٕ۔ أمۍ رٔٹ واپس یہِ شراب مشک۔ أمۍ پتہٕ دِژٕن پننِس غلامس، پننِس نوکرس دِژٕن یہِ شراب مشک، ژٕ گژھ سا بازرس اندر، یہِ شراب مشک ژھٕن تہٕ کٕنِتھ اتہِ۔ یُتھُے یہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، أمِس فرمووُکھ، ژےٚ کیٛاہ ووٚنُتھ؟ یہِ گوٚو یِم الفاظ دۄہراوان، مےٚ حض ووٚن أمِس پننِس غلامس، بازرس اندر کٕنہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو أمِس شخصس، أمِس پننِس ساتھیس، یُس چیٖز چیوٚن چھُ حرام، سُہ چھُ کٕنُن تہِ حرام۔ بہرحال، اَمہِ پتہٕ دیُت أمۍ ساتھین پننِس أمِس غلامس حُکم، یہِ ژھٕن سا میدانِ بطحاہس اندر ضایع کٔرِتھ۔ مسلمس اندر حدیث مبارک حض۔ بہرحال، ییٚلہِ أسۍ وٕچھان چھِ، یُس یہِ شراب چھِ، یہِ چھِ غلیظ تریٖن چیٖز، اور یہِ کوٚر نہٕ تۄہہِ تہِ قبول رسول اللہ صلی اللہ علیہ وسلم، بلکہ فرموو، یُس چیٖز حرام چیوٚن چھُ، تَمیُک کاروبار چھُنہٕ جٲیز کرُن۔ لہذا یُس شراب کٕنہِ، یہِ چھُ تیُتھُے یُس چَنہٕ وول چھُ۔ یُس شراب پکناوِ اورٕ یورٕ، یہِ چھُ تیُتھُے گۄناہَس اندر مبتلا یُس چَنہٕ وول چھُ۔ بہرحال، حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ کران بیان، كان عندنا خمر ليتيم، ہے، مےٚ نِش ہسا اوس أکِس یتیٖم سُنٛد شراب۔ یِتھ کٔنٮ۪تھ أسۍ امانت اکھ أکِس نِش چھِ تھاوان، یِتھے کٔنٮ۪تھ اوس اکھ یتیٖمن امانت تھوٚومُت ابو سعید خدری رضی اللہ تعالیٰ عنہ نِش۔ امانت کیٛاہ اوسُن تھوٚومُت؟ شراب۔ مگر یہِ کُس اوسمُت؟ یہِ اوسمُت یتیٖم حض۔ مگر فلما نزلت المائدة، یہِ کران بیان یہِ صحابی، ییٚمہِ ساتہٕ سورۃ المائدہ چہِ آیہِ مبارک نٲزِل گٔیہِ، یتھ اندر حُکم آو کہِ شراب ہسا چھِ رجس، نجس، حرام۔ سألت رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر سوال رسول اللہ صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ یتیٖمن چھِ مےٚ نِش تھوٚومُت شراب، بہٕ کیٛاہ حض کرٕ؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ ژھٕن ضایع کٔرِتھ، امانت حض امانت، مگر یہِ ژھٕن ضایع کٔرِتھ۔ قلت إنه ليتيم، بہٕ گوس بیان کران، یہِ صحابی کران بیان، مےٚ کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ یتیٖم سُنٛد امانت، یہِ چھُ یتیٖم سُنٛد مال۔ فقال أحرقوه۔ امہِ باوجود فرموو رسول اللہ صلی اللہ علیہ وسلم، یہِ ژھٕن سا ضایع کٔرِتھ۔ سنن ترمذی، حدیث نمبر 1263، صحیح حدیث مبارک۔ گویا کہ کائناتس اندر آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھٕ یُس ٲخری شخص چھُ دُنیاہس اندر یہِ قیامت برونٛہہ، تمام انسانیت منٛز ساروی کھۄتہٕ زیادٕ امانت دار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ یتیٖم سُنٛد یہِ حض یہِ امانت، مگر یہِ امانت کیٛاہ؟ شراب۔ حُکم، یہِ ژھٕن سا ضایع کٔرِتھ۔ اتھ چھُ یتیٖم سُنٛد، یہِ ژھٕن ضایع کٔرِتھ، کیٛازِ کہِ یہِ چھُ یوٗتاہ خبیث تریٖن چیٖز، یُس انسان دُنیاہُک شراب چیٚیہِ، ییٚلہِ انسان قیامتُک دۄہ العطش العطش آسہِ کران، ییٚلہِ انسان تڑپان آسہِ تریش دام موٗجوٗب، ییٚتہِ چھِ انسان دۄہس آسان روزدر اور شامس چھِ افطارس چھِ أمِس بڑٕ انتظار آسان، ہے وۄنۍ گوٚژھ افطارُک وقت واتُن، بہٕ چمہٕ ہا تریش، بہٕ کرٕ ہا تریش تناول۔ مگر تتھ دۄہس اندر کیٛاہ حالت آسہِ مسلمانو، یُس 50,000 ؤرین برابر دۄہ آسہِ، ییٚمۍ دُنیاہس اندر شراب آسہِ چوٚمُت، اللہ تعالیٰ چاوناوِ نہٕ أمِس ٲخرتُک شراب کِہیٖنۍ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ راوی حدیث، یِم کران بیان، رسول اللہ صلی اللہ علیہ وسلم فرموو، من شرب الخمر فی الدنیا، ییٚمۍ تہِ کٲنٛسہِ انسانن دُنیاہس اندر شراب چیوٚو، فمات وهو منها، فمات وهو يدمن لم يتب۔ امہِ پتہٕ کیٛاہ اوس یہِ شراب کران؟ یہِ موٗد اتھ حالتس اندر، أمۍ کوٚر نہٕ توبہٕ، یعنی شرٲبی موٗد یہِ ییٚمہِ دُنیا اندرٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، لم يشربها في الآخرة، ٲخرت کہِ شراب منٛز چاونایس نہٕ اللہ تعالیٰ۔ مسلم حدیث نمبر 2003۔ بہرحال، شراب یُس چھُ، یہِ چھُ خبیث تریٖن چیٖز۔ شراب چیوٚن حرام، نمبر 1، شراب چیوٚن حرام، نمبر 2، شراب کٕنُن حرام۔ یِم تہِ روایات مےٚ وُنیُک تام بیان کرِ، یِمو سۭتۍ گوٚو یہِ ثٲبت حض۔ نمبر 3، تۄہہِ آوٕ سمجھ؟ نمبر 1، شراب چیوٚن تہِ حرام۔ نمبر 2، شرابُک کاربار کرُن تہِ حرام۔ نمبر 3، شرابس متعلق یُس حُکم چھُ، اگر یہِ کُنہِ بانس اندر آسہِ شراب آمُت ترٛاونہٕ، اگر بدل بانہٕ آسہِ اویلیبل، یہِ بانہٕ چھُنہٕ استعمال جٲیز کرُن۔ امِچ روایت تہِ کرٕ بہٕ بیان۔ حضرت ابو ثعلبہ رضی اللہ تعالیٰ عنہ کران بیان، کیٛاہ مےٚ کوٚر اکہِ دۄہ سوال در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ اہلِ کتابن ہٕنٛدِس علاقس منٛز روزان، اَسہِ فرمٲیتو تِہنٛدٮ۪ن بانن متعلق، کیٛاہ تِم کروا أسۍ استعمال؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، أما ما ذكرت من أهل الكتاب، ہے، یُس ہسا تۄہہِ اہلِ کتابن ہٕنٛز ذکر کٔرِو، فإن وجدتم غيرها فلا تأكلوا فيها، اگر تۄہہِ بدل بانہٕ میلنو، تیٚلہِ کٔرۍزیو نہٕ یِہِنٛدۍ بانہٕ استعمال۔ وٕنکیٚنس تہِ چھِ کانٛہہ غٲر مسلمن ہٕنٛدِس علاقس اندر کاروبار آسان کران، امہِ پتہٕ چھُ یہِ تذبذبُک شکار گژھان، بہٕ کھٮ۪ما یِہُنٛدِس بانس اندر، بہٕ ہٮ۪کا تناول کٔرِتھ یِہُنٛدِس بانس اندر؟ ہے، یہِ چھُ سُہ علاقہٕ ییٚتہِ غٲر مُسلِمٕے یوت چھِ، یِم چھِ شراب چٮ۪وان، یِم چھِ خنزیٖر سُنٛد ماز کھٮ۪وان، کیٛاہ یِہُنٛد بانہٕ ہٮ۪کا بہٕ استعمال کٔرِتھ؟ وٕچھِو أمِس صحابِس فرموس، اگر ژٕ بدل بانہٕ بننَے، تیٚلہِ کر زن یِم استعمال۔ وۄنۍ گٔے اضطرٲری حالت، اگر نہٕ ژےٚ بدل بانہٕ بننے، فَإِن لَمْ تَجِدُوا فَاغْسِلُوهَا وَكُلُوا فِيهَا، وۄنۍ اگر ژےٚ بننے نہٕ بدل بانہٕ کِہیٖنۍ، اضطرٲری ہٕنٛدِس حالتس منٛز ہٮ۪ککھ ژٕ کھٮ۪تھ، مگر کِتھ کٔنۍ؟ یِم چھِ چھلٕنۍ۔ کِتھ کٔنۍ چھِ چھلٕنۍ؟ اکھ انسان، أمِس چھِ گندگی ہٕنٛز لار۔ ییٚلہِ أمِس کانٛہہ گندگی چھِ لار آسان، یہِ چھُ اَتھ تام اَتھ صاف کران، یوٚتام نہٕ تٔمِس دِلس منٛز اطمینان چھُ میلان کہِ یہِ ہسا گوٚو صاف، وۄنۍ روزِ نہٕ یہِ گندگی أمِس سۭتۍ۔ یِتھَے کٔنٮ۪تھ چھِ أمِس انسانس، ییٚمِس یہِ بانہٕ میلن بدل، وۄنۍ پیٚیہِ أمِس یِتھٮ۪ن انسانن ہُنٛد استعمال کرُن۔ یہِ بانہٕ چھُ یِتھ کٔنٮ۪تھ چھلُن کہِ أمۍ سٕنٛدِس دِلس اندر گژھِ اطمینان پٲدٕ گژھُن۔ بیٚکِس رِوایتس اندر آمٕتۍ یِم الفاظ، ابو ثعلبہ رضی اللہ تعالیٰ عنہ کران بیان، مےٚ کوٚر بیان، إن أرضنا أرض أهل كتاب وإنهم يأكلون لحم الخنزير ويشربون الخمر۔ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ اہلِ کتابن ہٕنٛدِس علاقس اندر روزان، تِم حض چھِ شراب تہِ چٮ۪وان، تِم حض چھِ خنزیٖر سُنٛد ماز تہِ کھٮ۪وان۔ فكيف أصنع بآنيتهم وقدورهم؟ اَسہِ فرمٲیتو یا رسول اللہ صلی اللہ علیہ وسلم، یِہٕنٛز لیٚج کِتھ کٔنۍ کروکھ أسۍ استعمال، یِہُنٛد بانہٕ کِتھ کٔنۍ کروکھ أسۍ استعمال؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، إن لم تجدوا غيرها فأرحزوها واطبخوا فيها واشربوا۔ اگر نہٕ تۄہہِ بدل بانہٕ میلن، اتھ صورتس اندر چھٔلِو سا خوب یِم اور امہِ پتن کٔرِو یِمن اندر تناول۔ بہرحال، یِتھے کٔنٮ۪تھ بیٛاکھ اکھ مسلہٕ حض، گویا کہِ وٕنیُک تام یِم اَسہِ چیٖز بوٗزۍ، نمبر 1، شراب چیوٚن تہِ حرام، نمبر 2، شرابُک کاربار کرُن تہِ حرام، نمبر 3، یتھ بانس اندر یہِ شراب آسہِ استعمال آمُت کرنہٕ، اگر بدل بانہٕ اویلیبل آسن، یہِ بانہٕ چھُنہٕ تیٚلہِ اجازت کرُن۔ اگر وۄنۍ اضطرٲری حالتس اندر پیٚیہِ استعمال کرُن، تیٚلہِ چھُ یہِ اطمینان سان، اطمینان گژھِ میلُن، تِتھ کٔنۍ چھُ یہِ چھلُن۔ نمبر 4، شراب چیوٚن چھُ بوٚڑ بار جُرم۔ شراب، اَمیُک یہِ بانہٕ یَتھ اندر یہِ استعمال آسہِ آمُت کرنہٕ، یہِ بانہٕ تہِ نہٕ استعمال کِہیٖنۍ، یا اَمیُک کاربار کرُن بوٚڑ بار جُرم۔ نمبر 4، اَتھ سۭتۍ گژھِ نہٕ اِنسان ٹچ تہِ کرُن، اِنسان گژھِ نہٕ شرابَس سۭتۍ ٹچ تہِ کرُن کِہیٖنۍ حض، حتیٰ کہِ پننِس جسمس سۭتۍ گژھِ نہٕ اَتھ لگنہٕ دیُن۔ اگر کُنہِ چیٖزس سۭتۍ یہِ مِلاوٹ آسہِ، سُہ چیٖز گژھِ نہٕ استعمال کرُن۔ آز چھُ بازرن اندر سُہ باڈی پرفیوم وغیرہ تہِ آسان، تتھ اندر تہِ چھِ اڑٮ۪ن منٛز آسان یہِ، سُہ گژھِ نہٕ استعمال کرُن۔ اے مولوی صٲب، یِم الفاظ ؤنِتھ اَسہِ دِ اَمِچ دٔلیٖل۔ اَمِچ دٔلیٖل چھِ سُہ خط یُس لیوٚکھ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ۔ اور خطس اندر کیٛاہ لیکھان؟ إن الله قد حرم ظاهر الخمر وباطنها۔ اے، یُس ہسا یہِ شراب چھِ، اَمیُک ظٲہِر تہِ چھُ حرام، اَمیُک بٲطِن تہِ چھُ حرام۔ وحرم مس الخمر كما حرم شربها۔ اور یُس یہِ شراب چھِ، اَتھ سۭتۍ ٹچ کرُن تہِ چھُ تِتھے کٔنۍ حرام، یِتھ کٔنٮ۪تھ یہِ تناول کرُن چھُ حرام، یِتھ کٔنٮ۪تھ یہِ چیوٚن چھُ حرام۔ فلا تمسوها أجسادكم فإنها رجس۔ لہذا یُس یہِ شراب چھِ، اَتھ نہ سا ٲسۍزیو نہٕ پننِس جسمس سۭتۍ دِوان لگنہٕ، کیازِ کہِ یہِ ہسا چھِ رجس۔ رجس چھِ أسۍ ونان نجس، حرام یُس آسہِ، یُس نجس آسہِ، یُس ناپاک آسہِ۔ اگر کُنہِ جایہِ کانٛہہ ناپٲکی گندگی چھِ، مثال، انسان چھُ بیت الخلا ژلان، انسان کوٗتاہ چھُ پنُن پان، پنٕنۍ پلو بچاوان امہِ گندگی نِش؟ مےٚ گٔژھ نہٕ پلوس یا پننِس جسمس یہِ گندگی لارٕنۍ۔ یِتھے کٔنۍ چھُ شراب نِش تہِ بچاوُن۔ یہِ لیکھان عمر رضی اللہ تعالیٰ عنہ اتھ خطس اندر، اے، اتھ سۭتۍ نہ سا کٔرۍزٮ۪ن ٹچ، پننِس جسمس سۭتۍ دیٖزِ نہٕ اتھ لگنہٕ، کیازِ کہِ یہِ چھِ رجس، یہِ چھِ نجس۔ أکِس رِوایتس اندر آمُت، عمر رضی اللہ تعالیٰ عنہ لیکھِ یِم الفاظ تہِ، یِتھ کٔنٮ۪تھ گُناہُک ظٲہِر تہٕ بٲطِن چھُ حرام، یِتھے کٔنٮ۪تھ چھُ شرابُک ظٲہِر تہٕ بٲطِن حرام۔ فإن فعلتم فلا تعودوا۔ اے خالد بن ولید رضی اللہ تعالیٰ عنہ، وۄنۍ اگر کُنہِ ساتہٕ یہِ کمزوری چھِ روٗزمٕژ، اگر اتھ شرابس سۭتۍ ٹچ چھُ کُنہِ ساتہٕ گوٚمُت، مگر ییٚتہِ یور گژھِ نہٕ اتھ سۭتۍ ٹچ گژھُن۔ یُتھُے یہِ خط پران حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ، اور یہِ لیکھان واپس خط حضرت امیر المومنین عمر رضی اللہ تعالیٰ عنہ۔ خطس اندر کیٛاہ لیکھان؟ اے عمر رضی اللہ تعالیٰ عنہ، أسۍ چھِ معموٗلی شراب چھلنہٕ کٮ۪ن چیٖزن منٛز استعمال کران، یِتھ کٔنۍ صابن وٕنکیٚنس چھِ أسۍ صابن وغیرہ یِتھ کٔنۍ چھِ، یِتھے کٔنٮ۪تھ آسان یِم کُنہِ چیٖز سۭتۍ، ییٚمہِ ساتہٕ صابن یا کانٛہہ چیٖز آسہِ، ییٚمہِ سۭتۍ یِم پلو وغیرہ آسان چھلان، اتھ منٛز چھِ أسۍ معموٗلی مقدار کران استعمال۔ یِتھ کٔنٮ۪تھ چھُنہٕ یہِ شراب روزان، یعنی اَمیُک نشہٕ چھُنہٕ باقٕے روزان کِہیٖنۍ، ییٚلہِ یہِ معموٗلی أسۍ کُنہِ منٛز چھِ استعمال کران۔ یُتھُے یہِ بوٗز عمر رضی اللہ تعالیٰ عنہ، سخت شرارت کھوٚت عمر رضی اللہ تعالیٰ عنہس، دُبارٕ خط لیکھان۔ لیکھان خالد بن ولید رضی اللہ تعالیٰ عنہس، امہِ پتہٕ کیٛاہ خطس اندر لیکھان؟ إني أظن أن آل المغيرة قد ابتلوا بالجفاء فلا أماتكم الله عليه۔ مےٚ ہسا چھُ باسان، یُس یہِ آلِ مغیرہ چھِ، یعنی خالد بن ولید رضی اللہ تعالیٰ عنہ سُنٛد خاندان، مےٚ چھُ باسان، یِم چھِ جفاہس اندر مبتلا گٔمٕتۍ۔ مگر اے خالد بن ولید رضی اللہ تعالیٰ عنہ، یاد تھٲیزِ، یُتھ نہٕ اتھ حالتس اندر موت یی۔ یہِ کُس لیکھان؟ عمر رضی اللہ تعالیٰ عنہ۔ اگر کٲنٛسہِ آسہِ وٕچھُن، تاریخ ابن عساکر، جلد 5، صفحہ نمبر 107، موقف الاسلام من الخمر، صفحہ نمبر 45، اتھ اندر تہِ، اتھ کتابہِ اندر تہِ آمُت۔ بہرحال، یہِ خط ییٚلہِ یہِ پران حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ، امہِ پتہٕ بنان یہِ تہِ فاعل تہٕ قائل عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ گویا کہِ صحابن ہٕنٛز بیٛاکھ کالٹی درٛاے تَمہِ واقعہ منٛز۔ ییٚتہِ اَسہِ ننیو کہِ امہِ پتہٕ مون یِم الفاظ خالد بن ولید رضی اللہ تعالیٰ عنہ۔ دوٚیِم میوٗل اَسہِ یہِ تہِ سبق، ییٚلہِ صحابن نِش کُنہِ چیٖزُک علم اوس نہٕ میلان، مگر ییٚلہِ یِم بوزان ٲسۍ، یہِ ہسا چھِ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ پنٕنۍ راے واپس نِوان، یِم ٲسۍ پنٕنۍ راے واپس نِوان۔ امہِ پتہٕ کتھ ٲسۍ؟ قرآن و سنتس پٮ۪ٹھ عمل کران۔ بہرحال، یِتھے کٔنٮ۪تھ آمُت بیٚکِس رِوایتس اندر آمُت یِتھے کٔنٮ۪تھ حظ مستدرک الحاکمس اندر حضرت عائشہ رضی اللہ عنہا سٕنٛدِس دربارس اندر آیہِ شام چہِ کینٛہہ مستورات۔ حضرت صبیحہ اسلمیہ رضی اللہ عنہا کران بیان، اہل شام چہِ کینٛہہ مستورات آیہِ حضرت عائشہ رضی اللہ عنہا سٕنٛدِس خدمتس اندر۔ یِمو منٛز گٔے اکھ مستورات بیان کران، ہے، ییٚلہِ بہٕ پننٮ۪ن کورٮ۪ن کنگو چھَس والان، یِمن چھَس بہٕ تیٖلہٕ بدلہٕ اکھ مستس یوٚت شراب متھان۔ یُتھُے یہِ بوٗز حضرت عائشہ رضی اللہ عنہا، أمۍ کوٚر بیان، ہے، کُس سا شراب؟ خمر، شراب، ییٚمہِ سۭتۍ نشہِ چھِ کھسان۔ حضرت عائشہ رضی اللہ عنہا کران بیان، أفكنت طيبة النفس أن تمتشطي بدم الخنزير؟ کیٛاہ ژٕ کرکھا پسند کہِ ژٕ متھکھ اتھ مستس خنزیر سُنٛد خوٗن؟ یہِ مستورات گٔے بیان کران، ہرگز نہٕ۔ خنزیر سُنٛد خوٗن کِتھ کٔنٮ۪تھ متھٕ بہٕ؟ خنزیر چھُ حرام، خنزیر چھُ ناپاک، أمۍ سُنٛد خوٗن ہٮ۪کہٕ نہٕ بہٕ مستس مٔتھِتھ۔ اور اَمہِ پتہٕ أمِس حضرت عائشہ فرمان، فإنه مثله، یُس یہِ شراب چھِ، اَمِچ مثال تہِ چھِ خنزیر سٕنٛزِ خوٗنٕچ، یعنی یِتھ کٔنٮ۪تھ خنزیر سُنٛد خوٗن حرام، یِتھ کٔنٮ۪تھ خنزیر سُنٛد خوٗن حرام، یِتھ کٔنٮ۪تھ تٔمۍ سُنٛد ماز حرام، یِتھے کٔنٮ۪تھ چھُ شراب تہِ حرام، یِتھے کٔنٮ۪تھ اَتھ سۭتۍ ٹچ کرُن تہِ حرام۔ اَوے لیکھان شیخ الاسلام علامہ ابن تیمیہ رحمہ اللہ شرابس تہٕ چرسس متعلق کہِ علماہن ہسا چھِ، علماہن ہٕنٛدِ صحیح قول مطابق ہسا یُس شراب چھِ یا یُس چرس چھِ، یِتھ کٔنٮ۪تھ انسان زٕ پِشابن، دۄن پِشابن ہٕنٛز چھِ ضروٗرت پٮ۪وان، یِتھے کٔنٮ۪تھ چھِ یِمن دۄن پِشابن ہٕنٛدۍ پٲٹھۍ شراب تہٕ چرس تہِ موٚکُر، گنٛدٕ، رِجِس، نٔجِس۔ لہذا گژھِ نہٕ یِمن سۭتۍ ٹچ تہِ کرُن کِہیٖنۍ۔ مجموع الفتاویٰ، جلد نمبر 4، صفحہ نمبر 257۔ اور یُس یہِ شراب چھِ، چونکہ شراب چھِ تمام بُرٲیَن ہُنٛد جڑ حظ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ اوس اَکہِ دۄہ خطبہٕ فرماوان اور پننِس خطبس منٛز کیٛاہ اوس فرماوان؟ اے، یِم ہسا اَسہِ برٛونٛہِم لوٗکھ ٲسۍ، تِمو منٛز ہسا اوس اکھ شخص اکھ، یہِ اوس غارس اندر اللہ تعالیٰ سٕنٛز عبادت کران، یہِ اوس پنٕنۍ دُہٕلۍ تہِ، پنٕنۍ روتلۍ تہِ گُزاران اللہ تعالیٰ سٕنٛدِ فرمان بردٲری اندر، اللہ تعالیٰ سٕنٛز عبادت اوس یہِ کران گۄپھن اندر۔ بہرحال، امہِ پتہٕ کیٛاہ سپدیو؟ اکھ مستورات، یۄس بڑٕ حسیٖن تریٖن ٲس، یۄس بڑٕ خوٗبصوٗرت ٲس، أمِس پیٚیہِ أمِس کُن نظر۔ بہرحال، أمۍ سوٗز اَکہِ دۄہ پنٕنۍ نوکرٲنۍ أمِس، "ہے، فلٲنۍ مستورات چھے بُلاوان، ژےٚ ہسا چھے شہادت دِنۍ۔" چوٗنٛکہِ عبادت گُزار یہِ اوس پٔزۍ یور، یہِ گوٚو اَمہِ نیت کہِ مےٚ ہسا چھِ کیٛاہ تام شہادت دِنۍ۔ اَمہِ پتہٕ گوٚو یہِ أمۍ سٕنٛزِ لونڈی سۭتۍ، أمۍ سٕنٛزِ نوکرانہِ سۭتۍ۔ بہرحال، یُتھُے یہِ اور چھِ گژھان أمۍ سٕنٛدِس گرس اندر دٲخل، اَمہِ پتہٕ وٕچھِن اَتہِ اکھ حسیٖن و جمیٖل، خوٗبصوٗرت اکھ لڑکی اکھ۔ أمۍ تھایہِ أمِس ترٛےٚ آپشن برونٛہہ کنٮ۪تھ، ترٛےٚ سوال تھایہِ أمِس برونٛہہ کنٮ۪تھ۔ دوٚپنس، ترٛیٚیو کامیو منٛز چھےٚ اکھ کٲم ضروٗری کرٕنۍ۔ نمبر 1، شراب باٹہِ اوس برونٛہہ کنہِ۔ دوٚپنس، یہِ چھُ ییٚمہِ منٛز شراب چیوٚن تُلُن، اَمہِ پتہٕ چھُ تناول کرُن۔ وۄنۍ اگر یہِ کرکھ نہٕ تناول کِہیٖنۍ، تیٚلہِ چھِ أمِس سۭتۍ بدکٲری کرٕنۍ۔ اگر نہٕ أمِس سۭتۍ بدکٲری تہِ کرکھ کِہیٖنۍ، أمِس اوس ترٛیٚیِم چیٖز، اَتھ اوس لۄکُٹ بچہٕ۔ دوٚپنس، یہِ بچہٕ چھُے تیٚلہِ قتل کرُن۔ ییٚمہِ ساتہٕ یہِ بوزان، یہِ عبادت گُزار بندٕ، یہِ کُس چھُ فرماوان پننِس خطبس اندر؟ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ یہِ بوزان، یہِ عبادت گُزار، یہِ چھُ دپان، ہے، چٮ۪مہٕ ہا شراب، مگر یہِ چھُ بوٚڑ بارٕ گۄناہ، یہِ چھُ رِجِس، یہِ چھُ نجس، وۄنۍ کرٕ ہا بدخٲری أمِس سۭتۍ، یہِ چھُ اَمہِ کھۄتہٕ بوٚڑ گۄناہ، وۄنۍ کرٕ یہِ بچہِ قتل، یہِ چھُ اَمہِ کھۄتہٕ تہِ بوٚڑ گۄناہ۔ لہذا أمۍ دوٚپ، یِمو ترٛیٚیو گۄناہو منٛز چھُ بہتر شرابٕے چیوٚن۔ أمۍ تُل شراب، اَمہِ پتہٕ کوٚرُن تناوُل۔ یُتھُے أمۍ شراب تناوُل کوٚر، أمِس کھوٚت نشہٕ۔ یہِ گوٚو وَنان، بیٚیہِ دِیِو سا مےٚ، بیٚیہِ چَمہٕ بہٕ، بیٚیہِ چَمہٕ بہٕ۔ اَمہِ پتہٕ کھوٚت أمِس نشہٕ، اَمہِ پتہٕ کوٚر أمِس مستوٗرات سۭتۍ أمۍ بدکٲری تہِ، اَمہِ پتہٕ کوٚر أمۍ یہِ بچہِ تہِ قتل۔ گویا کہِ شراب کہِ وجہ سۭتۍ گٔے ترٛٮ۪نوَے گۄناہ وۄنۍ أمۍ۔ اور اَمہِ پتہٕ کران أتھۍ خطبس اندر بیان حضرت عثمان رضی اللہ تعالیٰ عنہ، یُس ہسا ایمان چھُ، ایمان تہٕ شراب ہیٚکہِ نہٕ أکسٕے جایہِ جمع گٔژھِتھ۔ یعنی ییٚمِس انسانس اندر ایمان آسہِ، یہِ چھُنہٕ مُمکِن یہِ چیٚیہِ شراب۔ اور یُس انسان شراب چیٚیہِ، أمِس اندر چھُنہٕ ایمان روزان، أمِس منٛز چھُ ایمان نیران، أمۍ سُنٛد ایمان چھُ ضایع گژھان، یہِ چھُ ایمان نِش خٲلی گژھان۔ لہذا یُس یہِ شراب چھُ مسلمانو، یہِ چھُ اکھ بدترین چیٖز، اَمہِ نِش پزِ پنُن پان بچاوُن۔ اللہ تعالیٰ ہس منٛگو، رۄبا بوٗزِتھ تہِ عمل کرنُک توفیق، رۄبا بوٗزِتھ تہِ عمل کرنُک توفیق۔ چونکہ یہِ چھُ بوٚڑ بارٕ موضوع۔ اگر اللہ تعالیٰ ہن کُنہِ ساتہٕ زندگی منٛز بیٚیہِ دیُت موقعہٕ، انشاءاللہ تَمہِ ساتہٕ کرو مزید وضاحت۔ آخر دعوانا ان الحمد للہ رب العالمین۔